ژٕ وٕچھ روٗد کوٗتاہ چھُ پیوٚمُت، آب چھُ جمع یِمَن منٛز۔ یہِ کیٛاہ؟ یِمَن منٛز تہِ چھِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲرٕے ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ ٹھنٛڈی ہُنٛد موسم چھُ، روٗد چھُ پٮ۪وان نیٚبٕرۍ کِنۍ۔ گَرِکیو دوٚپُکھ، "آز بَناو ژٕ گرم گرم گَنٛڈٕ پَکوڑ۔" تَمہِ خٲطرٕ نِکرے مےٚ کینٛہہ گَنٛڈٕ زٕ ترٛےٚ، یِم چھَلہٕ بہٕ اَصٕل پٲٹھۍ۔ پَتہٕ چھِم زیٚہِل زیٚہِل نِکراوٕنۍ۔ گَنٛڈٕ پَکوڑَس چھِ اَسہِ لیٚدُر رنٛگ لَگان۔ وٕنکیٚنَس چھُنہٕ مےٚ لیٚدُر رنٛگ ایٚولیبٕل کینٛہہ، اَتھ ترٛاوٕ بہٕ تھوڑا وۄزُل رنٛگ، یُس أسۍ ٲلہٕ مۄنٛجَن ترٛاوان چھِ۔ یہِ چھِ پننہِ فیملی خٲطرٕ بَناوُن تہٕ رنٛگ چَلہِ کانٛہہ تہِ، یِم گژھن کرٛسپی گژھٕنۍ۔ وۄنۍ مۄکلٲے مےٚ یِم گَنٛڈٕ اَصٕل پٲٹھۍ نِکرٲیِتھ۔ کانٛہہ ما آسہِ جِرٲیِتھ، یہِ چھُ تھوڑا الگ الگ کَرُن۔ پَتہٕ ترٛاوٕ بہٕ یِمَن منٛز مصالہٕ وصالہٕ کیٛاہ آسہِ مےٚ ترٛاوُن۔ گۄڈٕنٮ۪تھٕے ترٛاوٕ بہٕ اَتھ منٛز نُنہٕ چمچہٕ اَکھ ڈۄڈ۔ زیادٕ چھُنہٕ نوٗن ترٛاوُن کینٛہہ، بیٚیہِ ترٛوو مےٚ اَتھ منٛز فُڈ کَلَر اوٚڑ چمچہٕ۔ بیٚیہِ ترٛٲے مےٚ اَتھ منٛز بیسَن چمچہٕ زٕ ژور پانٛژھ ترٛاوو اَتھ منٛز، پَتہٕ چھِ یہِ اَصٕل پٲٹھۍ مِکٕس کَرُن۔ یِم گَنٛڈٕ پَکوڑ گژھن کرٛسپی گژھٕنۍ۔ روٗد چھِ نیٚبٕرۍ کِنۍ پٮ۪وان، راتَس تہِ اوس روٗد پٮ۪وان، واریاہ زیادٕ روٗد پیوٚو۔ تَمہِ پَتہٕ دِمو وارِ منٛز تہِ نظر، تَتہِ چھا نۄقصان گوٚمُت روٗدٕ سۭتۍ، کیٛاہ چھا گوٚمُت، تہِ تھاوٕ بہٕ پنٛنہِ ویٖوٲرسَن۔ وۄنۍ کٔرۍ مےٚ یِم گَنٛڈٕ اَصٕل پٲٹھۍ مِکٕس، اَتھ منٛز ترٛاوٕ بہٕ دانہِ وَل۔ دانہِ وَل ترٛٲوِتھ چھِ بیٚیہِ مِکٕس کَرُن۔ پَتہٕ تھاوٕ بہٕ کَرایہِ منٛز تیٖل لٲگِتھ، کَرٕ بہٕ اَصٕل پٲٹھۍ یِم فرٛاے۔ یِم لاگَن نُنہٕ چایہِ سۭتۍ، تَمہِ پَتہٕ دِمو وارِ منٛز تہِ نظر۔ تَتہِ کیٛاہ نۄقصان چھُ گوٚمُت، گگُر تہِ چھُ تَتہِ آمُت، گگرَن تہِ چھُ نۄقصان کوٚرمُت، بیٚیہِ کیٛاہ کیٛاہ نۄقصان چھُ گوٚمُت، تہِ تھاوٕ بہٕ تۄہہِ برٛونٛہہ کُن۔ وۄنۍ لوٚگ مےٚ یَپٲرۍ کِنٮ۪تھ اِنڈَکشَنَس پٮ۪ٹھ تیٖل۔ تیٖل یُتھُے گرم گژھِ، تیُتھُے چھُ ترٛاوُن مےٚ اَتھ منٛز یہِ آستہٕ آستہٕ کٔرِتھ۔ تُہۍ ہیٚکِو لۄکٕٹۍ تہِ بَنٲیِتھ، تُہۍ ہیٚکِو بٔڑۍ تہِ بَنٲیِتھ، پَنٕنۍ چھو مرضی۔ گۄڈٕ کوٚر مےٚ تھوڑا بہت ٹرٛاے، تیٖل چھا آمُت، یہِ چھُ اَصٕل گرم گوٚمُت، وۄنۍ چھِ آستہٕ آستہٕ کٔرِتھ اَتھ منٛز ترٛاوٕنۍ یِم۔ فرٛاے ہیٚکِو تُہۍ پنٛنہِ حِساب کٔرِتھ، کانٛہہ چھُ زیادٕ کرٛسپی کھٮ۪وان، کانٛہہ چھُ نرمٕے کھٮ۪وان۔ سُہ چھُو تۄہہِ پَنٕنۍ مرضی، یِتھَے پٲٹھۍ چھِ یِم ترٛاوٕنۍ۔ یہِ چھِ واریاہ ایٖزی ریسِپی۔ اَمہِ ریسِپی خٲطرٕ کٔرۍزیو تُہۍ پنٕنۍ گَرِ ضروٗر ٹرٛاے۔ بیٚیہِ اگر چَنلہِ پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت، چَنَل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو فالو۔ بیٚیہِ کَتہِ پٮ۪ٹھ چھُو تُہۍ میون ویٖڈیو وٕچھان، کَمٮ۪نٛٹَس منٛز ؤنۍزیو ضروٗر۔ وۄنۍ گٔے یِم اَصٕل پٲٹھۍ فرٛاے، وۄنۍ کَڑٕ بہٕ یِم نٮ۪بَر اَمہِ منٛز۔ ماشاء اللہ، یِم چھِ اَصٕل کرٛسپی گٔمٕتۍ۔ پَتہٕ تھاوٕ بہٕ پھٕٹرٲیِتھ تہٕ یِم ژٔٹِتھ تہِ ہاوٕ بہٕ یِم کۭتیٛاہ کرٛسپی آسَن۔ بسم اللہ کٔرِتھ ترٛاوٕنۍ یَتھ کاکد ورقَس پٮ۪ٹھ یِم۔ یہِ پیپر چھِ ہر کٲنٛسہِ گَرَس منٛز موٗجوٗد آسان۔ یِم اگر کانٛہہ اَتھ منٛز ایٚکسٹرٛا تیٖل آسہِ، سُہ چھُ نیران اَتھ پٮ۪ٹھ۔ یِم چھِ واریاہ کرٛسپی گژھان۔ یِتھَے پٲٹھۍ چھِ باقٕے پَکوڑ تہِ، تِم تہِ کَرٕ بہٕ یِتھَے پٲٹھۍ فرٛاے۔ ماشاء اللہ، وۄنۍ مۄکلٲے مےٚ سٲری پَکوڑ فرٛاے کٔرِتھ، نُن چاے تہِ کٔر مےٚ، ژوٚٹ تہِ کٔر مےٚ۔ وۄنۍ دِمو فیملی یِم کھٮ۪نہٕ خٲطرٕ، ٹھنٛڈی چھِ واریاہ۔ مطلب، ٹھنٛڈی موسمَس منٛز چھِ لَگان واریاہ زیادٕ گرم گرم پَکوڑ کھٮ۪نَس مَزٕ۔ وۄنۍ ہاوٕ بہٕ اَکھ پَکوڑ پھٕٹرٲیِتھ تہِ۔ راتھ اوس واریاہ روٗد پیوٚمُت، کۄلَن تہِ چھُ واریاہ آب ووٚتھمُت۔ یَتھ کۄلہِ چھُ کوٚرمُت پاز، یہِ چھُ کھولمُت سورُے یَتھ پٮ۪ٹھ، یَتھ چھُ گژھان تھوڑا مُشکِل پَکُن۔ وۄنۍ دِمو وارِ منٛز نظر، روٗد چھُ واریاہ پیوٚمُت۔ روٗدٕ سۭتۍ چھا نۄقصان چھا گوٚمُت کینٛہہ، فٲیدٕ چھا میلیومُت؟ گژھو أسۍ وارِ منٛز، آز دِمو تَتہِ نظر۔ اَڑٮ۪ن جایَن آسہِ وٕنہِ تہِ تھل لاگنَے، آسہِ نہ سِسٹَرا؟ سٲنِس گامَس مۄکلوو کر تھل لٲگِتھ۔ ژٕ وٕچھ، یہِ کِژھ چھِ گٔمٕژ آز تھل۔ اَتھ چھُ چھوٚکمُت کَچہِ دوا تہِ، کھاد تہِ۔ اَڑٮ۪ن جایَن چھِ وٕنہِ لاگنَے۔ وارِ منٛز اوس گگُر تہِ آمُت، تٔمۍ اوس نۄقصان تہِ کوٚرمُت۔ وۄنۍ دِمو نظر یَپٲری، روٗد ما چھُ زیادٕ پیوٚمُت، کُنہِ ما چھُ نۄقصان گوٚمُت، بیٚیہِ ما چھُ گگرَن کینٛہہ ژوٚٹمُت۔ تٔمۍ اوس اوترٕ لٲر کُل تہِ ژوٚٹمُت سورُے۔ دِمو بیٚیہِ نظر کیٛاہ چھُس کوٚرمُت ییٚتہِ۔ بَبرِ کُلۍ اَصٕل، وٕچھِو، یِم کرٛیٖلِس کوٗتاہ آب چھُ آمُت۔ کَتھ چَمنَس منٛز چھُ وٕنہِ آب؟ یَتَس چھِ یہِ کُلۍ چَمنہٕ زٕ چَمنہٕ، یِم ٲسۍ پانَس لاگان۔ تُہۍ وٕچھِو آب کوٗتاہ چھُ یَتھ منٛز، روٗد کوٗتاہ چھُ پیوٚمُت۔ اوہ اوہ، روٗد ہا چھُ واریاہ پیوٚمُت۔ ژٕ وٕچھ روٗد کوٗتاہ چھُ پیوٚمُت، آب چھُ جمع یِمَن منٛز۔ یہِ کیٛاہ؟ یِمَن منٛز تہِ چھِ زیادَے، یہِ اَکھ، زٕ، ترٛےٚ، یِمَن ژورَن اَنٛدَن منٛز چھِ زیادٕ۔ یہِ کیٛاہ؟ وٕچھ کوٗتاہ آب چھُ۔ وۄنۍ اگر تاپھ کَرِ، یہِ آب ژَمہِ پانَے اَتھ۔ ییٚمہِ سایڈٕ تہِ چھِ یِمَن مُجَن منٛز تہِ۔ یِم چھِ یَپٲرۍ کِنۍ ٲلوٕ۔ یِمَن چھِ وٕنہِ پھَلَے۔ یہِ چھِ دال ترٛٲومٕژ یَپٲرۍ۔ اَتھ چھِ وٕنہِ ژوٗر کَرنہِ، اَتھ چھُ گاسہٕ تہِ تھوڑا منٛزٕ آمُت۔ أسۍ ٲسۍ مُجَن گاسہٕ کَڑان، تَمہِ پَتہٕ کَڑو یَتھ۔ یَپٲرۍ کِنۍ چھِ یِم ٹماٹر کُلۍ، ماشاء اللہ، یِمَن چھِ اَصٕل نیٖجار۔ میٚژ تہِ چھِ یِمَن اَصٕل کھٔژمٕژ، ٹماٹر تہِ چھِکھ ؤتھمٕتۍ۔ یِم چھِ ساروِیَن کُلٮ۪ن ٹماٹر ؤتھمٕتۍ۔ گۄڈٕ چھِ یِمَن سٲرسٕے ٹماٹر وۄتھان، ہُپٲرۍ تہِ چھِ ؤتھمٕتۍ۔ گۄڈٕ چھِ سٲرسٕے یِمَن ٹماٹر وۄتھان، پَتہٕ چھِ یِمَن اَکے ساتہٕ وۄزلان یِم ٹماٹر پاپا، وۄزٕلۍ گژھان پَتہٕ اَکے ساتہٕ۔ یِم چھِ اَصٕل ماشاء اللہ۔ کٔمۍ کٔمۍ چھِ یِتھَے پٲٹھۍ پنٛجٲبۍ ٹماٹر کُلۍ لٲگمٕتۍ، پَتہٕ چھِ میٚژ کھٲجمٕژ یِتھَے پٲٹھۍ چھِ تِمَن تہِ، کمنٹَس منٛز ؤنۍزیو ضروٗر۔ وۄنۍ دِمہٕ بہٕ ییٚمہِ سایڈٕ نظر۔ راتھ اوس اَتہِ ژوٚٹمُت ییٚمۍ گگرَن لٲر کُل اَکھ، پَتہٕ تھایَس کرُک تہِ لٲگِتھ۔ وۄنۍ چھُنہٕ پَے کینٛہہ، ییٚلہِ سُہ گگُر کرُک لاگہِ، سُہ تہِ ہاومو بہٕ تۄہہِ، گگُر کوٗتاہ بوٚڑ چھُ اوسمُت۔ یَتھ ٲس دانہِ وَل، سُہ چھِ اَسہِ کٔڑمٕژ۔ پَتہٕ تُل اَسہِ بیٚیہِ یہِ اَصٕل پٲٹھۍ، وٲوٕس بیٚیہِ دانہِ وَل۔ یَتھ چھِنہٕ گاسہٕ واسہٕ کِہیٖنۍ منٛز، صاف تہٕ پاک پٲٹھۍ۔ یہِ چھِ پٮ۪نسِل بیٖن دال، اَتھ تہِ چھِ ژوٗر کَرُن۔ ییٚمہِ جایہِ اوس لٲر کُل اَکھ ژوٚٹمُت، چھُ زٕ أسۍ ییٚمہِ جایہِ، أسۍ چھِ زٕ زٕ کُلۍ لاگان۔ یہِ چھُ ژوٚٹمُت، سُہ تہِ اوس بوٚڑ، تٔمۍ آسہٕ کانجہِ وانجہِ ترٛایمَژ، شورُن ژٔٹِتھ۔ روٗد چھُ تھوڑا زیادٕ پٮ۪وان، یِمَن نالٮ۪ن منٛز چھُ آب یِتھَے پٲٹھۍ۔ یِمَن کَجے اَسہِ اوترٕ گاسہٕ۔ رُکہِ، یِمَن شیرے اَسہِ اوترٕ گاسہٕ کٔڑِتھ، یوٚتَس تامَتھ وٲتۍ أسۍ گاسہٕ کَڑان کَڑان تہٕ روٗد پیوٚو۔ وٕنہِ چھِ یَتھ أڑِس چَمنَس کَڑنَے، بیٚیہِ چھُکھ ہۄتھ أکِس رَنٛد کَڑنَے، باقٕے چھِ اَسہِ کوٚڑمُت۔ تُہۍ وٕچھِو گاسہٕ کَڑنَے کیٛاہ چھِ مُج تہٕ گاسہٕ کٔڑِتھ کِژھ چھِ گژھان۔ ہر کُنہِ کامہِ منٛز چھُ محنت لَگان۔ ییٚلہِ أسۍ محنت چھِ کَران، پَتہٕ چھِ اللہ تعالیٰ تَمہِ محنتُک پھل تہِ دِوان اَسہِ۔ وۄنۍ کَتہِ وَنو أسۍ، وۄنۍ کَتہِ کَڑو گاسہٕ أسۍ یَتھ، وۄنۍ کیٛاہ تھاو، اَتھ کیٛاہ بَنہِ تیٚلہِ؟ اگر گاسہٕ أتھۍ منٛز روٗد، اَتھ بَنہِ نہٕ کِہیٖنۍ نہٕ۔ گاسہٕ کٔڑِتھ چھِ پَتہٕ ہر کانٛہہ چیٖز اَصٕل گژھان، سُہ چاہے کُلۍ ٲسِن، سُہ چاہے رازما ٲسِن، کانٛہہ تہِ چیٖز ٲسِن، گاسہٕ کٔڑِتھ چھِ ہر کانٛہہ چیٖز اَصٕل گژھان۔ یَپٲرۍ چھِ یِم اَلہٕ کُلۍ زٕ ترٛےٚ ترٛٲومٕتۍ، یِمَن چھِ اَصٕل پٲٹھۍ کانٛجہِ وانٛجہِ تہِ ترٛاومٕتۍ۔ وۄنۍ چھِ یِمَن پٮ۪ٹھٕ سُہ ڈوٚکھ ہیوٗ بَناوُن، سُہ تہِ بَناووکھ وۄنۍ۔ یَتھ اوس روٗدٕے پٮ۪وان، اَکہِ دۄیہِ دۄہہِ بَناووکھ سُہ تہِ۔ ماشاء اللہ، اَلہٕ کُل تہِ چھُ اَصٕل گوٚمُت، یہِ چھُ بوٚڑ اَلہٕ کُل۔ تۄہہِ آسیو پانہٕ تہِ باسان یہِ، میٛانہِ ویٖوٲرسَن آسہِ باسان، یِم کۭتیٛاہ بٔڑۍ چھِ اَلہٕ کُلۍ۔ باقٕے شُکُر الحمدللہ، کانٛہہ تہِ فصل چھِ أسۍ وارِ منٛز ترٛاوان، سُہ چھُنہٕ ضایع گژھان کِہیٖنۍ، سُہ چھُ پھَلہِ پھَلہِ کھَسان۔ محنت چھَس تھوڑا بہت لَگان، مگر ضایع چھِنہٕ گژھان کِہیٖنۍ محنت سٲنۍ۔ کوٗتاہ روٗد چھُ پیوٚمُت، تۄہہِ آسیو باسان، تُہۍ وٕچھِو کوٗتاہ آب چھُ یِمَن مُجہِ نالٮ۪ن منٛز۔ تُہۍ دِیِو نظر۔ وۄنۍ گژھِ خۄدا صٲب تاپھ کَرُن، وۄنۍ پیوٚو روٗد تہِ سٮ۪ٹھاہ، نَتہٕ چھِ یِمَن خطرٕ، یِم گژھن نَتہٕ سارے خراب، سارے مُجہِ گژھن نَتہٕ خراب۔ اَتھ چھِ کَم محنت لٔجمٕژ۔ وۄنۍ گژھِ اللہ تعالیٰ تاپھ کَرُن۔ بیٚیہِ چھِ وۄنۍ تاپٕچ تہِ ضروٗرت، عیٖد تہِ چھِ واتَن واجی۔ عیٖد تہِ روٗدۍ کَمٕے دۄہ۔ شُرٮ۪ن گژھِ زیادٕ پَہنَس تاپھ آسُن، اگر روٗد آسہِ، تِم چھِ تنٛگ یِوان۔ تاپہٕ منٛز چھِ سٲری پھیران تھوڑا نٮ۪بَر کُن، کیٛازِ عیٖد چھِ آسان، خوشی ہُنٛد ماحول چھُ آسان۔ تَمہِ دۄہ چھَنہٕ روٗد لَگان کینٛہہ، تَمہِ دۄہ چھُ تاپھٕے لَگان۔ یِم چھِ لٲر کُلۍ کٲنٛسہِ، یِم تہِ لاگو أسۍ، یِمَن چھُ پَتہٕ لیٹ تامَتھ لٲر وۄتھان۔ باقیَن چھِ اَسہِ سٲرسٕے یَپٲرۍ لٲگمٕتۍ، یَپٲرۍ یَپٲرۍ یِم کاٹھ ترٛوش چھِ۔ پَتہٕ چھِ یِم یِتھ تارِ کھَسان أنٛدۍ أنٛدۍ، أنٛدۍ أنٛدۍ، یِم سٲری لٲر کُلۍ۔ اَتھ کیٛاہ چھِ لٲر کُلِس؟ یَتھ ہا کانجہِ، یہِ کَم چھِ پانَے کھَسان۔ یُتھُے یہِ کانجہِ درٛاے تھوڑا بہت، کٔر یہِ لورِ ؤجہِ، پَتہٕ چھِ یہِ پانَے ہیوٚر کُن ہیوٚر کُن کھَسان۔ یِتھ پٲٹھۍ کہِ یَتھ تہِ چھِ کیٛاہ کھٔژمٕژ، یَتھ تہِ کھوٚتمُت ہیوٚر کُن پانَے۔ پَتہٕ چھِ یہِ پانَے جاے رَٹان اَتھ، وٕچھان پانَے کھَسان ہیوٚر کُن ہیوٚر کُن۔ زٕچھ زٕچھ آسہٕ کینٛہہ مُجہِ یَتھ منٛز، یَتھ منٛز۔ تِم کَجَس اوترٕ، سُہ ویٖڈیو تہِ آسہِ میٛانہِ ویٖوٲرسو وٕچھمُت۔ وٕنہِ چھِ بیٚیہِ یَتھ منٛز کینٛہہ، یِم تہِ گژھن 2-4 دۄہَن تامَتھ تیار۔ یِم تہِ چھِ اَصٕل ییٚکیٛاہ بَجہِ گٔمژٕ۔ 2-4 دۄہَن تامَتھ گژھن یِم تہِ تیار، کَڑو یِم تہِ، پَتہٕ چھِ زٔمیٖن ہَنا تُلٕنۍ، پَتہٕ ترٛاوَس بیٚیہِ کینٛہہ فصل۔ بَجہِ بَجہِ مُجہِ چھِ اَسہِ أمِس کَجمَژ۔ یہِ گاسہٕ چھُ ییٚتہِ مُجہِ گاسہٕ، أسۍ ٲسۍ وَنان یہِ تھوڑا ژَمہِ تاپہٕ سۭتۍ، پَتہٕ تھاوو سایڈَس کُن، اَتھ چھُ پَتہٕ پٲش بَنان۔ بیٚیہِ اوس یہِ کُلۍ چَمنہٕ، ڈۄڈ چَمنہٕ تھوٚمُت پانَس، یہِ اوس یَپٲرۍ یہِ لاگُن یَتھ زٔمیٖنَس اوس صاف کَرُن، لاگو ییٚتھۍ۔ روٗد پیوٚو یوٗتاہ، اَتھ چھُنہٕ یِوان کِہیٖنۍ کَران، لَتھ چھَنہٕ بَنان اَتھ منٛز ترٛاوٕنۍ کینٛہہ، اَتھ چھِ لَتھ گژھان اوٗرۍ ؤسِتھ، یوٗتاہ چھُ روٗد پیوٚمُت۔ یَتھ چَمنَس منٛز چھُ آبہٕ چَمنہٕ یِتھَے پٲٹھۍ۔ وۄنۍ وٕچھو، اللہ تعالیٰ ہَن اگر تاپھ کوٚر، تیٚلہِ یی جلدی کرنہٕ یَتھ وارِ منٛز۔ ہُم چھِ آنٛچار مُجہِ، یِم چھِ وٕنہِ لاگنَے۔ یِم تہِ لاگو وٕنۍ، اگر تاپھٕے کوٚر، یِم چھِ فرٲش مُجہِ یَپٲرۍ کِنۍ۔ یِم تہِ ٲسۍ لاگٕنۍ اَکھ زٕ چَمنہٕ۔ وٕنہِ اوس زٔمیٖن آوُر، ییٚکیٛاہ مُجہِ تہِ مۄکلان، أتھۍ لاگہٕ ہاو، باقٕے چھِ بیٚکِس جایہِ وٲر، تَتھ منٛز تہِ چھِ فصل۔ یِم ڈَکھ چھِ تھٲیمٕتۍ اَلہٕ کُلِس خٲطرٕ، یِم چھِ ہُمہِ جایہِ لاگٕنۍ، ہُہ ہُمہِ جایہِ چھِ یِم لاگٕنۍ اَلہٕ کُلِس۔ یِم نِمو پَتہٕ اوٗرۍ، پَتہٕ شیرو أتھۍ لٲگِتھ۔ بہٕ آیَس وارِ منٛز نظر دِنہِ، وارِ منٛز کیٛاہ چھُ گوٚمُت، روٗد سۭتۍ نۄقصان چھا گوٚمُت، کیٛاہ چھا گوٚمُت، کریرَس چھِ سٮ۪ٹھاہ آب۔ وۄنۍ آسہِ میٛانیو ویٖوٲرسو تہِ وٕچھمٕژ سٲنۍ وٲر، آب کوٗتاہ چھُ سانہِ وارِ منٛز روٗد سۭتۍ گوٚمُت جمع۔ تہٕ وۄنۍ نیرو فی الحال گَرٕ، وٕچھو گَرِ کیٛاہ آسہِ بیٚیہِ کَرُن۔ بیٚیہِ ہٮ۪مو بہٕ تۄہہِ صُبحَس سۭتۍ، گۄگُر آسہِ سا لوٚگمُت کُرِ کِنہٕ نہ آسہِ سا لوٚگمُت، گۄگُر کوٗتاہ بوٚڑ آسہِ، سُہ تہِ ہاوٕ بہٕ پنٛنٮ۪ن ویٖوٲرسَن صُبحَس۔ وٕچھِو سا میٛانیو ویٖوٲرسو، ییٚمۍ گۄگرَن اوس نۄقصان کوٚرمُت، أمِس ٲس کُرُک لٔجمٕژ، یہِ لوٚگ یہِ گۄگُر، أمۍ اوس واریاہ زیادٕ نۄقصان کوٚرمُت۔